بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلٕچ بیٛاکھ اکھ پیشکش چھِ حٲضِر۔ یہِ چھُ مضموٗنِ طاووسُک دوٚیِم قسط، یعنی دوٚیِم دردِ چیٖر۔ تۄہہِ کرو گوش گُزار زِ مضموٗنِ طاووس چھُ تیُتھ اکھ مضموٗن یتھ منٛز کُنہِ کُنہِ جایہِ سخت سے سخت الفاظ چھِ بٔرِتھ، تہٕ لہذا کرٕ بہٕ ییٚمہِ یور کوٗشش زِ ییٚتنس تہِ، یتھ یتھ تہِ سلایڈس پٮ۪ٹھ مُشکِل لفظ آسن، سایڈس آسہٕ بہٕ تِمن مُشکِل لفظن ہُنٛد سہل ترجمہٕ پیش کرنٕچ کوٗشش کران۔ یہِ چھُ تُہنٛدٮ۪ن دُعاہن ہُنٛد نتیٖجہٕ زِ أسۍ چھِ برٛونٛہہ پکان پننہِ کوٗششہِ منٛز۔ تُہنٛدۍ دُعا گژھن یِتھے پٲٹھۍ مےٚ سۭتۍ روزٕنۍ۔ تُہۍ سٲری چھِو مےٚ دُعا تہٕ دۄیہِ خٲر کران، تمہِ خٲطرٕ وژھِ وٲنجہِ تُہنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ اللہ تعالیٰ دِیٖنو تۄہہِ تہِ جزا تہٕ مےٚ تہِ ییٚمہِ کوٗششہِ ہُنٛد جزا۔ دۄہ کھۄتہٕ دۄہ چھِ واریاہ دوست، واریاہ عزیز، واریاہ رفیق تہٕ واریاہ مرثین ہٕنٛدۍ محب کمنٹ کران، لائک کران، سبسکرائب کران، تہٕ یۄس زن اکھ خۄش آیند کتھ چھِ، مگر تمہِ باوجود تہِ چھِ صرف 57% وٕچھن وٲلۍ تِم یِمو زن سبسکرائب کوٚرمُت چھُ، تہٕ 43% لُکھ یِم زن یہِ ویڈیو وٕچھان چھِ، تِمو چھُنہٕ وُنہِ تہِ یہِ چینل سبسکرائب کٔرمٕژ۔ تِم چھِ ویڈیو ضروٗر وٕچھان، یعنی 43% چھِ ویڈیو وٕچھان، مگر سبسکرائب چھِنہٕ کران۔ یہِ زن حق چھُنہٕ، انصاف چھُنہٕ۔ تُہنٛزٕ تجویٖزٕ، تُہنٛزٕ رایہِ چھِ بسر چشم۔ انشاءاللہ کرو بیٚیہِ تہِ امپرومنٹٕچ، بہتری ہٕنٛز کوٗشش یتھ چینلہِ منٛز۔ أزکہِ پٮ۪ٹھٕ یُس تہِ أسۍ ویڈیو ترٛاوو، یۄس تہِ أسۍ مرثی یا ییٚمہِ تہِ مرثی ہُنٛد تحریر أسۍ ترٛاوو، ییٚتنس ییٚتنس تہِ باسہِ اَسہِ مُشکِل لفظ چھُ اتھ مصرعس منٛز، تمہِ مُشکِل لفظُک معنی لیکھو أسۍ سایڈس۔ مےٚ چھِ وۄمید زِ تُہۍ روٗزِو یہِ چینل لائک کران، سبسکرائب کران تہٕ کمنٹ کران۔ ؤلِو کرو پیش مضموٗنِ طاووسٕچ یہِ دوٚیِم دردِ چیٖر۔ بسم اللہ۔ یزید اوس تاج لٲگِتھ تختس پٮ۪ٹھ درشن گاہس، ہٮ۪تھ چتر مرصع مروہا کران غلام۔ کوٚرمُت استاد بۄنہٕ کنہِ شہاب دینا۔ وۄتھٕ دنہِ روٗزِتھ نہٕ ہٮ۪کان تس پرکان سینا۔ کھیٚیہِ زِنا ویشا یزید کٔرِتھ چار پالیشا۔ رز کٔرِتھ عابدیٖن شاہ ژوٗرِم امام۔ تیٚلہِ کون میٖج آسمانس زمیٖنا۔ برپا کتھ روٗد عرشِ بحرینا۔ ٲسۍ یزدنٮ۪ن غلامن زر زر کارو۔ امامس پرون جامہٕ تتھ گوٚمُت پارٕ پارو۔ سترس یزیدنہِ دایہِ چھُنا گنٹہٕ کارو۔ برقہٕ رژھ آسہٕ شاہ سٕنٛز جگر پارو۔ تِہُنٛد گرٕ اژنس ملکن تہِ اوس نہٕ وارُن۔ تِمنٕے پیوٚو کھسُن یزیدُن دارٕ بارُن۔ دپہِ یزیدس کُن عابدین شاہ، ظٲلمو پانس سۭتۍ کر تہٕ اندیشہ۔ ییٚمہِ احوال بٔڈۍ بب رسول اکرمو میٚنڈے شمو۔ بہٕ ہوو زُرواتس تہٕ یی سُہ ذریعہ باب مٔرِتھ اوٚنُس کٔرِتھ زنجیٖرو۔ ظٲلمو، ژٕ چھُکھ پانہٕ تختس پٮ۪ٹھ، سایس تل چھی کران ہوا۔ بہٕ دوو ییٚمہِ تاپہٕ کرایہِ پونسہٕ زیرو۔ ظٲلمو، بہٕ دیوارس تھر دِمہٕ ہا گرا۔ تھوٚکمُت چھُس تہٕ جیلو پونسہٕ جیرو۔ ظٲلمو، دپھ تہٕ شُمرس ڈوٚل گنٛڈ کٔرِتھ نم ذرا۔ نتہٕ یِکوَٹہٕ مٲرِتھ کٔڑِتھ شمشیرو۔ یہِ بوٗزِتھ گوٚو اثر یزیدس، حُکُم کوٚرنہٕ ظٲلمن۔ تھٲوِکھ زنجیٖر تہٕ رزمُت ریوٗکھ کٔرِکھ گنٛڈ وا۔ صلی اللہ علیک یا ابا عبداللہ، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ التماس دعا۔